لیکن دوستو، اکھ رات، اکھ دۄہ آسہِ ییٚتہِ، ییٚمہِ ساتہٕ أسۍ سٲری آسو عالمِ برزخس منٛز، یَتھ أسۍ کٲشرِس منٛز وَنان چھِ قبر۔ یہِ چھُ ہر کٲنٛسہِ سۭتۍ سپدن وول۔ کینٛژن سۭتۍ سپدیو اور کینٛژن سۭتۍ سپدِ وۄنۍ۔ پَرُس یِم یَتھ دۄہَس پٮ۪ٹھ واریاہ تِم تہِ یِم زِندٕ ٲسۍ، لیکن وٕنکیٚس چھِ تِم عالمِ برزخس منٛز، یَتھ أسۍ کٲشرِس پٮ۪ٹھ وَنان چھِ، تِم چھِ قبر کران وٕنکیٚس۔ دوستو، اَسہِ پٮ۪ٹھ تہِ چھُ یہِ دۄہ یِنہٕ وول، ییٚمہِ ساتہٕ اِنسان قبرِ منٛز آسہِ۔ یہِ اِنسان اوس نہٕ پننِس بٕتھِس پٮ۪ٹھ، پننِس جسمس پٮ۪ٹھ مو تہٕ مٔچھ زٔرناوان کینٛہہ، لیکن سُہ دۄہ تہِ چھُ، ییٚمہِ ساتہٕ أمۍ سٕنٛدِس بٕتھِس گگر کھٮ۪وان آسہِ، بِچ کھٮ۪وان آسہِ، سرف کھٮ۪وان آسہِ۔ اکھ گگُر آسہِ یپٲرۍ دٔچھنہِ کَن اَژان، پتہٕ آسہِ کھوورِ کَن کِنۍ نٮ۪بر نیران۔ یِم کیٚمۍ کھٮ۪نس دِل جگر تام، جسمٕکۍ تمام اعضا کھٮ۪نس، باقٕے روزِ ہڈیوں کا ڈھانچہ۔ باقٕے کیٛاہ روزِ؟ ہڈیوں کا ڈھانچہ۔ اِنسان آسہِ پریشان حال۔ یہِ اِنسان یُس بنٛد کُٹھِس منٛز، انہِ گٔٹۍ کُٹھِس منٛز روزُن اوس نہٕ أکِس سیکنڈس خٲطرٕ، أکِس منٹس خٲطرٕ برداشت کران کینٛہہ، لیکن سۄ چھس انہِ گٔٹ کُٹھ۔ أمِس گژھِ ہن گرس منٛز، مکانس منٛز، مکان کِس کمرس منٛز ہزارہا بلب گژھِ بجلی ہٕنٛدۍ آسٕنۍ، تیٚلہِ گُزارِ ہے رات یہِ اَتٮ۪س، تیٚلہِ بیٚہہِ ہا رٲژ منٛز یہِ۔ گاو تٔکی گژھنس آسٕنۍ، بِچھایہِ گژھنس آسٕنۍ، اعلیٰ قٲلیٖن گژھنس آسٕنۍ۔ لیکن دوستو، سُہ چھُ سُہ گرٕ یتھ منٛز نہ بجلی چھِ، نہ چھِ بِچھایہِ، نہ چھِ قٲلیٖن۔ میٚژِ ہٕنٛدِس گرس منٛز چھُس روزُن۔ گرس منٛز اگر ہوا خٲطرٕ دٲر بنٛد گژھٮ۪س، دَپان اوس، مےٚ چھُنہٕ برداشت گژھان کینٛہہ۔ مگر یہِ آسہِ سُہ گرٕ یتھ منٛز کٕہٕنۍ دٲر آسہِ نہٕ، میٚژٕے میٚژ آسہِ، ژۄشوَے طرفو میٚژ میٚژ آسہِ۔ اِنسان آسہِ مُفلِسی ہٕنٛدِس حالتس منٛز، فقیٖری ہٕنٛدِس حالتس منٛز۔ یہِ فرموو جناب نبی علیہ الصلوۃ والسلام، فرموو، یُس قبرِ منٛز آسان چھُ، أمۍ سٕنٛز مثال چھِ مثل الغریق، زن تہِ چھُ پکوٕنِس دٔریاوس آسان یہِ اِنسان وِرٕ گوٚمُت۔ کیٛاہ چھُ آسان؟ وِرٕ گوٚمُت۔ وِرٕ گژھن وول چھُ پتہٕ یپٲرۍ تہِ اَتھٕ پِلناوان، یپٲرۍ تہِ اَتھٕ پِلناوان، ہتو چھُنا کانٛہہ یُس مےٚ بچایہِ ہے، ہتو چھُنا کانٛہہ یُس مےٚ بچایہِ ہے، بہٕ ہا موٗدُس۔ یعنی واریاہ واویلا چھُ کران۔ فرمووُکھ، یِژھٕے مثال چھِ یُس قبرِ منٛز اِنسان آسہِ، یِژھٕے مثال چھِ أمۍ سٕنٛز۔ پتہٕ فرمووُکھ، یُس أمۍ سٕنٛدِ خاندان منٛز، أمۍ سٕنٛدیو نیٚچویو منٛز، أمۍ سٕنٛدِ والد صٲبو منٛز، والدینو منٛز کٲنٛسہِ أکۍ أمِس مُردس خٲطرٕ، میتس خٲطرٕ ایٖصالِ ثواب کوٚرُکھ۔ کیٛاہ کوٚرُکھ؟ ایٖصالِ ثواب کوٚرُکھ۔ فرمووُکھ، أمِس چھُ کُنہِ حدس تام سہارا میلان۔ زن تہِ کھوٚت یہِ وۄنۍ بٔٹھِس کُن، زن تہِ کھوٚت وۄنۍ بٔٹھِس کُن۔ اور یہِ دوستو، یِم حال و احوال چھِ اَسہِ سۭتۍ تہِ برونٛہہ کُن گژھن وٲلۍ۔ اور یہِ ہٲیِتھ تہٕ بٲیِتھ گٔے جناب نبی علیہ الصلوۃ والسلام۔ أکِس موقعس پٮ۪ٹھ فرمووُکھ، لوٗکو، لو تعلمون ما اعلم لضحكتم قليلا ولبكيتم كثيرا ولمشيتم الى الصعيد ولحثيتم التراب على رؤوسكم۔ فرمووُکھ، لوٗکو، صحابہ، یہِ مےٚ معلوٗم چھُ، اگر تۄہہِ تہِ معلوٗم گژھِوٕ۔ کیٛاہ معلوٗم اوسُکھ؟ اللہ تعالیٰ ہن کۭژاہ برکت کٔر جناب نبی علیہ الصلوۃ والسلامن عطا، کۭژاہ برکت کٔر۔ دعا ٲسۍ فرماوان رجبہٕ کِس رٮ۪تس منٛز، شعبان کِس رٮ۪تس منٛز، فرماوان، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ اللہ تعالیٰ ہن کِژھ برکت کٔر جناب نبی علیہ الصلوۃ والسلامن عطا کہ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام پٮ۪ٹھ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن تام کوٚر نہٕ کٲنٛسہِ نبیَن تہٕ رسوٗلن تیُتھ معراج کینٛہہ، یُتھ معراج گوٚو نصیٖبس جناب نبی علیہ الصلوۃ والسلام۔ أکسٕے رٲژ منٛز ستن آسمانن سیر، سدرۃ المنتہیٰ، خدایس سۭتۍ ملاقات، جنت جہنمک ہاونہٕ، اور بیت المقدسس منٛز پرنٲوٕکھ نماز، واپس آے بیٚیہِ حطیمس منٛز پرنٲوٕکھ پنٕنۍ نماز۔ ییٖژاہ برکت کٔرِکھ عطا۔ اس لیے یہِ دعا چھُ کثرت سان منٛگُن یِمن دۄن رٮ۪تن منٛز، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ سٮ۪ٹھاہ برکت کٔرِکھ عطا۔ معراج کِس موقعس پٮ۪ٹھ گٔے جناب نبی علیہ الصلوۃ والسلام تور، ییٚمہِ ساتہٕ واپس آے، واپسی منٛز ٲسۍ حضرت عمر بن الخطاب رضی اللہ عنہ مسجد نبویس منٛز مخاطب کٔرِکھ، فرمووُکھ، "یابن الخطاب، یابن الخطاب، اے خطاب سٕنٛدۍ لڑکا، مےٚ ہسا وُچھ جنتس منٛز چون محل، یُس اللہ تبارک و تعالیٰ ہن ژےٚ خٲطرٕ بنوومُت چھُ۔ میٲنۍ قلبِ اطہرن کریاے یہِ تمنا، خٲہِش کریاے کہِ بہٕ گژھٕ اتھ محلس منٛز دٲخل، اتھ گرس منٛز دٲخل، اتھ مکانس منٛز دٲخل۔ مگر مےٚ ہسا پیٚیہِ چٲنۍ غیرت یاد، مےٚ پیٚیہِ چٲنۍ غیرت یاد کہِ شاید کہِ تۄہہِ گژھِوٕ نہٕ یہِ چیٖز پسنٛد کینٛہہ۔" قربان جاوٕ حضرت عمر بن الخطاب پر، فبكى عمر، حضرت عمر رو پڑے، ودُن ہیوٚتُکھ۔ أعليك أغار يا رسول الله صلى الله عليه وسلم؟ نہ حض، تُہۍ کیٛاہ چھِو فرماوان؟ تۄہہِ پٮ۪ٹھ غیرت؟ یہ ممکن ہی نہیں ہے۔ تۄہہِ پٮ۪ٹھ یِیا مےٚ غیرت؟ یعنی مطلب چھُ یہِ چیٖز کہِ تُہۍ سوٗزوٕ اللہ تبارک و تعالیٰ ہن دُنیاہَس منٛز، تُہنٛدِ کہِ وجہ سۭتۍ گٔے أسۍ ایٖمانَس منٛز دٲخل، اسلام اوٚن، اور اسلام کہِ وجہ سۭتۍ مِلیو اَسہِ جنت، اور جنتس منٛز مِلیو یہِ محل۔ تۄہہِ پٮ۪ٹھ کَتہِ یی مےٚ غیرت؟ ییٚتہِ چھُ کانٛہہ اِنسان، کٲنٛسہِ سۭتۍ عقیٖدت آسان، دَپان، مےٚ حض چھُ عالی شان مکان بنٲومٕژ، مگر تمنا چھُم، دِلی خٲہِش چھم یہِ چیٖز کہِ تُہۍ اگر توٚت 2 مِنٹن تشریٖف أنِہِو، دعا فرمٲیہِو، چایہِ کپٕے چیٚیہِو، بتہٕ میوٚنٛڈے کھیٚیہِو، پتہٕ گژھہو أسۍ تتھ منٛز دٲخل۔ مگر تُہُنٛد گۄڈٕنیتھ دٲخل گژھُن کیٛاہ چھُ؟ قربان جاوٕ آپ علیہ الصلوۃ والسلام پر۔ تِمن ہیوٗ بوٚڑ پیٖر اوس نہٕ کانٛہہ، تِمن کھۄتہٕ بوٚڑ پیٖر اوس نہٕ، رہبر تہٕ رہنما اوس نہٕ کٕہٕنۍ۔ اس لیے فرموو، أعليك أغار يا رسول الله، کیٛاہ تۄہہِ پٮ۪ٹھ ہا غیرت؟ نہ حض، مےٚ نہ حض یی ہا نہٕ تۄہہِ پٮ۪ٹھ غیرت کینٛہہ، مےٚ نہ حض یی ہا نہٕ تۄہہِ پٮ۪ٹھ غیرت کینٛہہ۔ معلوم سپدیو پیغمبر علیہ الصلوۃ والسلام وٕچھ سٲری چیٖز یِم نہٕ اَسہِ وٕچھمٕتۍ چھِنہٕ۔ اس لیے فرمووُکھ صحابن، "لو تعلمون ما أعلم لضحكتم قليلا ولبكيتم كثيرا۔" صحابہ، یہِ بہٕ وٕچھِتھ آس، یہِ بہٕ وٕچھِتھ آس، تہِ نا وٕچھوٕ نہٕ تۄہہِ کینٛہہ، تہِ نا وٕچھوٕ نہٕ تۄہہِ کینٛہہ۔ تُہۍ اگر تِم چیٖز وٕچھِو یِم مےٚ ہاونہٕ آے، "لضحكتم قليلا ولبكيتم كثيرا"، تُہۍ کتہِ ٲسِو پتہٕ؟ تُہۍ کتہِ بِہِو وانہٕ پِنجن پٮ۪ٹھ ہنٛگہٕ منٛگہٕ ٹایم گُزارنہٕ خٲطرٕ؟ ہاں؟ تُہۍ کتہِ کٔرِو پنُن وقت ہوٚتٮ۪س تہٕ ییٚتٮ۪س ضایع؟ چوراہن پٮ۪ٹھ بِہِو، تۄہہِ نَے میلوٕ موقعے زانٛہہ، تُہۍ ؤدِو واریاہ زیادٕ۔ "لضحكتم قليلا"، تُہۍ ٲسِو کم، "ولبكيتم كثيرا"، راتھ دۄہ ٲسِو ودان آسان، تہجدس منٛز تہِ ودُن، قرآن کریمٕچ تلاوت کران کران تہِ ودُن، فرض نماز ادا کران کران تہِ ودُن، گرس منٛز ٲسِو تہٕ ودُن، بازارن منٛز ٲسِو تہٕ ودُن، ہر وقتہٕ ٲسۍ تُہنٛدیو چشمو کِنٮ۪تھ، أچھو کِنٮ۪تھ اوٚش وسان آسان، یہِ زٲنِتھ کہ کل قیامت کے دن ہمیں اللہ کے سامنے کھڑا ہونا ہے۔ کل قیامت کے دن اللہ کے سامنے کھڑا ہونا ہے۔ تمہِ کھڑا گژھنُک ڈر آسِوٕ تۄہہِ تیوٗت، تُہۍ ٲسِو کم، ؤدِو زیادٕ۔ "ولمشيتم إلى الصعيد"، پتہٕ کتہِ روٗزِو تُہۍ گامن منٛز، شہرن منٛز، بازارن منٛز؟ تُہۍ ژٔلِو جنگلن کُنتھ پنٕنۍ زندگی گُزارنہٕ خٲطرٕ، ہاے ہاے، اللہ اللہ کرنے کے لیے، کہ مےٚ گژھِ نہٕ نہ نیٚچوُے پرٛژھُن، نہ چٮ۪مہٕ ہا بہٕ چاے، نہ کھٮ۪مہٕ ہا بہٕ بتَے، بہٕ کرٕ ہا صرف ہر لمحہ، ہر لحظہ، ہر منٹ، ہر سیکنڈ کرٕ ہا بہٕ اللہ اللہ، تاکہ میون پروردگار گژھِ ہے مےٚ رٲضۍ، میٲنۍ ٲخرتٕچ کٲم بنہِ ہے، میٲنۍ ٲخرتٕچ کٲم بنہِ ہے۔ "ولمشيتم إلى الصعيد ولحثيتم التراب على رؤوسكم"۔ فرمووُکھ، تُہۍ ترٲیِو پننٮ۪ن کلن پٮ۪ٹھ افسوس کہِ وجہ سۭتۍ میٚژ لگٲیِو۔ ہاے افسوس، سُہ دۄہ چھا یِنہٕ وول، ہاے افسوس، سُہ دۄہ چھا یِنہٕ وول۔ تتھ خٲطرٕ کیٛاہ تیٲری چھِ مےٚ کٔرمٕژ؟ مےٚ کیٛاہ تیٲری چھِ کٔرمٕژ؟ بہٕ دِمہٕ پننِس دامنس کُن نظر، مےٚ چھا ٲخرتس خٲطرٕ کینٛہہ تیٲری کٔرمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھا ٲخرتس خٲطرٕ تیٲری کٔرمٕژ کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ یِم چیٖز گٔے ہٲیِتھ تہٕ بٲیِتھ جناب نبی علیہ الصلوۃ والسلام، ہٲیِتھ تہٕ بٲیِتھ۔ اَسہِ چھُ یقیٖن کٲمِل، اور اَسہِ چھُنہٕ اللہ تبارک و تعالیٰ وُچھمُت کینٛہہ، لیکن پیغمبر علیہ الصلوۃ والسلام کوٚر اللہ تعالیٰ سُنٛد تعارُف، جنتُک تعارُف، جہنمُک تعارُف، سدرۃ المنتہُک تعارُف، تمام چیٖزن ہُنٛد تعارُف کوٚرُن۔ أسۍ چھِ یقیٖن کٲمِل اَتھ پٮ۪ٹھ، اور یِتھ کٔنۍ آفتابُک نیرُن چھُ پوٚز آسان، اَمہِ کھۄتہٕ تہِ کہیں زیادٕ یقیٖن چھُ اَسہِ جناب نبی علیہ الصلوۃ والسلام ہٕنٛدِس کلامس پٮ۪ٹھ۔ اکھ شخص آو مفتی محمود الحسن گنگوہی علیہ الرحمہ نِش۔ تِم ٲسۍ غٲر مسلم، پننہِ ایٖمانُک اوسُکھ نہٕ اظہار کوٚرمُت کینٛہہ، پننہِ ایٖمانُک اوسُکھ نہٕ اظہار کوٚرمُت کینٛہہ۔ فرمووُس، مُلا جی، مُلا جی، مولانا صٲب۔ کیٛاہ وَنس؟ تٔمِس چھِ وَنان مُلا جی، نیٚبرِم چھِ وَنان مُلا جی۔ مولانا صٲب، تُہۍ ؤنۍ تو مےٚ، بہٕ ہٮ۪کہٕ نا اللہ تبارک و تعالیٰ وٕچھِتھ کِنہٕ کِہیٖنۍ نہٕ؟ تِمو دوٚپُس، ٹھیٖک چھُ، ژٕ چھُکھ خٲہِش کران اللہ تعالیٰ وٕچھنٕچ۔ ییٚمہِ ساتہٕ دُپہرس تپتی دھوٗپ آسہِ، زبردست تیز دھوٗپ آسہِ، تاپھ آسہِ، پتہٕ کٔرۍ زِ پنٕنۍ نگاہ آفتابس کُن، أتھٕے جمٲوِس پنٕنۍ نظر۔ ہیٚککھا جمٲوِتھ؟ دوٚپُس، مُلا جی، ممکن نہیں ہے، مُلا جی، ممکن نہیں ہے۔ دوٚپُس، الے پگلے، ییٚلہِ نہٕ ژٕ اللہ تعالیٰ سُنٛد مخلوق ہیٚککھ وٕچھِتھ، کہِ اللہ تعالیٰ کِتھ کٔنۍ ہیٚکن وٕچھِتھ؟ اللہ تعالیٰ کِتھ کٔنۍ ہیٚکن وٕچھِتھ؟ دوستو، اَسہِ وٕچھ نہٕ اللہ تبارک و تعالیٰ، لیکن جناب نبی علیہ الصلوۃ والسلام فرمو، اَسہِ چھُ اَتھ پٮ۪ٹھ یقین کامل، یقین کامل چھُ اَسہِ کہِ چھُ اللہ تبارک و تعالیٰ چھُ۔ پیغمبر علیہ الصلوۃ والسلام پٮ۪ٹھ اوس ایمان۔ اس لیے دوستو، اکھ رات چھِ یِنہٕ واجِنۍ، ییٚمہِ ساتہٕ سون دۄہ اور سٲنۍ رات قبرِ منٛز گُزرِ۔ یہِ فرمو قرآنِ کریٖمن، فرمو، "حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا۔" اگر نہٕ اِنسانن یتھ دُنیاہس منٛز اعمال رٕژ کرِ کینٛہہ، اعمال رٕژ کرن کینٛہہ، اِنسان پچھتایہِ پگاہ قیامتٕکۍ دۄہ قبرِ ہٕنٛدِس اتھ عالمِ برزخس منٛز پچھتایہِ واریاہ زیادٕ، دپہِ، "ہاے اللہ، ہاے اللہ، مےٚ دِ اکہِ پھِرِ بیٚیہِ مۄہلت، اکہِ پھِرِ سوزُم بیٚیہِ دُنیاہَس منٛز۔ کیٛازِ؟ لعلی اعمل صالحا، کیٛاہ بہٕ ہٮ۪مہٕ بَجہِ بِلڈِنٛگ، مٔلۍ ہٮ۪مہٕ بَجہِ بِلڈِنٛگ، گاڑٮ۪ن منٛز نَژٕ، پراپرٹی ہٮ۪مہٕ واریاہ زیادٕ۔ نہ، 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 اَمہِ موٗجوٗب نہٕ کینٛہہ۔ لعلی اعمل صالحا فیما ترکت کلا، یۄس مےٚ غفلت اَمہِ برٛونٛہہ سپدے دُنیاہَس منٛز، سۄ غفلت کَرٕ بہٕ پنٛنیو کلہٕ پٮ۪ٹھ دوٗر، پنٛنہِ جسمہٕ پٮ۪ٹھ دوٗر۔ بہٕ کَرٕ راتھ دۄہ اللہ اللہ، بہٕ کَرٕ تِمَے کامہِ یَتھ منٛز ژےٚ، اے اللہ، مےٚ رٲضۍ گژھِ۔" مگر موقعہٕ مِلہِ نہٕ۔ انہا کائن۔ بہٕ دَپان، یہِ دِیہِ اَتی کرٛٮ۪کھ کرٛٮ۪کھ، زَن آسہِ پاگل گوٚمُت، مگر أمۍ سٕنٛز یہِ آواز یی نہٕ بوزنہٕ۔ دوستو، آز چھُ موقعہٕ، آز چھُ موقعہٕ پنٕنۍ زندگی کرو محاسبہٕ، پنٕنۍ زندگی کرو محاسبہٕ۔ برونٛہہ کُن چھُ رمضان یِنہٕ وول۔ اے اللہ، أزیُک تام گٔے غٲبت اَسہِ سانہِ ذٔریعہٕ۔ ہاں؟ أزیُک تام گوٚو اَسہِ سانہِ ذٔریعہٕ ظُلُم۔ ہاں؟ زٔمیٖندارن چھُ خاص طور پانہٕ ؤنۍ أکِس بیٚیِس سۭتۍ ناشٲکی گژھان۔ یہِ کرو دوٗر، دِلٕچ رنجش کرو دوٗر۔ اے اللہ، رمضان چھُ یِنہٕ وول، رمضانس منٛز فرمووُکھ تمام انسانن چھِ مغفرت گژھان، مگر ییٚمہِ سٕنٛدِس دِلس منٛز حسد، کینہ، بغض آسہِ، تٔمِس چھنہٕ شبِ قدرس تہِ مغفرت گژھان۔ یہِ رنجش کرو دِلن ہٕنٛز دوٗر، پانہٕ ؤنۍ کرو معافی تلافی۔ ہو سکتا ہے کل ہی ہماری موت ہو، ہو سکتا ہے کل ہی ہماری موت ہو۔ دوستو، یہِ زندگی چھِ مختصر، یہِ زندگی چھِ مختصر اور قۭمتی چھِ واریاہ زیادٕ۔ قۭمتی کۭژاہ چھِ؟ عبدالوہاب الشعرانی فرماوان، تِمو چھِ اکھ کِتاب لیٖچھمٕژ، الدر المنضود۔ کیٛاہ چھِ ناو؟ الدر المنضود چھِ کِتابہِ ناو۔ سۄ چھِ عربیَس منٛز، وۄنۍ چھِ شاید کہِ تَتھ عربی شرح، اردو شرح تہِ آمٕژ۔ تَتھ منٛز چھِ تِمو اکھ واقعہ اکھ درج کوٚرمُت۔ فرماوان، اکھ بُزرگ اوس دُنیاہَس منٛز، تِمو چھُ أکِس بُزرگہٕ سُنٛد واقعہ لیوٚکھمُت۔ یہِ درٛاو قبرستان کِنۍ۔ یہِ کیٛاہ درٛاو؟ قبرستان کِنۍ۔ اور قبرستان، اہلِ قبرستانُک حق کیٛاہ چھُ زِندَن پٮ۪ٹھ؟ یِمن کرو سلام، السلام علیکم یا اہل القبور، انتم لنا سلف ونحن لکم تبع وإنا ان شاء اللہ بکم للاحقون، نسأل اللہ لنا ولکم العافیہ، یغفر اللہ لنا ولکم۔ یہِ دعا کرو یاد، سلام کرو قبرستان والٮ۪ن، قبرستان والٮ۪ن کرو سلام۔ کیٛاہ؟ السلام علیکم یا اہل القبور، ہو قبر والیو، تۄہہِ پٮ۪ٹھ ٲسِن سلامتی، تۄہہِ پٮ۪ٹھ کیٛاہ ٲسِن؟ سلامتی۔ انتم لنا سلف ونحن لکم تبع، تُہۍ ہو درٛایوٕ اَسہِ برونٛہہ برونٛہہ، مگر أسۍ تہِ چھِ تۄہہِ پتہٕ پتہٕ یِنہٕ وٲلۍ۔ نسأل اللہ لنا ولکم العافیہ، أسۍ چھِو منٛگان پروردگارس تۄہہِ خٲطرٕ عافیتُک دعا، پانس خٲطرٕ تہِ عافیتُک دعا، تۄہہِ خٲطرٕ تہِ عافیتُک دعا۔ تۄہہِ گژھِوٕ عالمِ برزخٕچ زندگی بہتریٖن بناوُن اللہ تبارک و تعالیٰ۔ تۄہہِ گژھِوٕ مغفرت کرُن اللہ تبارک و تعالیٰ۔ تُہنٛز قبر گژھِ کُشادٕ گژھٕنۍ، حدِ نگاہ کُشادٕ گژھٕنۍ۔ امہِ دعاہُک مطلب چھُ یہِ، نسأل اللہ لنا ولکم العافیہ۔ پانس خٲطرٕ چھِ عافیتُک دعا منٛگان، اے اللہ، اَسہِ کٔرۍ زِ صحتِ کامل عطا، سانٮ۪ن بچن کٔرۍ زِ صحتِ کامل عطا، سون مکان تہِ ٲسِن بہتریٖن، سٲنۍ پراپرٹی تہِ ٲسِن بہتریٖن۔ مطلب چھُ یِہوٚے دعا، یغفر اللہ لنا ولکم، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ مغفرت، اَسہِ تہِ کٔرِن مغفرت، اَسہِ تہِ کٔرِن، یعنی اَسہِ دِیِن توفیٖق رٕژ اعمال کرنُک۔ تۄہہِ اگر گۄناہ گٔمٕتۍ چھِو کینٛہہ نتہٕ کینٛہہ سرزد، تۄہہِ کٔرِنو اللہ تبارک و تعالیٰ مغفرت۔ یہِ چھُ قبرستانس منٛز دفن گژھن والٮ۪ن انسانن ہُنٛد زِندس پٮ۪ٹھ حق۔ اور اَسہِ چھُ یہِ چیٖز گوٚمُت، ییٚمہِ ساتہٕ أسۍ پننِس قبرستانس منٛز دٲخل گژھو یا اپٲرۍ نیرو، تیٚلہِ چھِ أسۍ دعا پران، تیٚلہِ چھِ أسۍ سلام عرض کران۔ لیکن اگر أسۍ ییٚتہِ پٮ۪ٹھ سفر چھُ سرینگر تام، اتھ دوران چھِ کہیں کۭتیاہ قبرستان یِوان، تمہِ وِزِ چھُنہٕ اَسہِ یہِ دعا پٮ۪وان یاد۔ حالانکہ ہر کُنہِ قبرستانُک حق چھُ زِندس پٮ۪ٹھ کہِ یہِ گژھِ دعا پرُن۔ اور سۭتۍ گژھِ پتہٕ سورہ فاتحہ، سورہ اخلاص ترٛیٚیہِ پھِرِ پرُن۔ فرمووُکھ، سورة الإخلاص تعدل من ثلث القرآن۔ فرمووُکھ، سورہ اخلاص ییٚمۍ اِنسانن ترٛیٚیہِ پھِرِ پوٚر، زن تہِ پوٚرُن پوٗرٕ قرآن مجید، زن تہِ پوٚرُن پوٗرٕ قرآن۔ سورہ اخلاص پرنس کوتاہ ٹایم چھُ لگان؟ منٹ، 2 منٹ، 3 منٹ لگن زیادٕ سے زیادٕ، لیکن یپٲرۍ تُہۍ نیرِو، تِمن خٲطرٕ کٔرِو دعا، تِمن خٲطرٕ کٔرِو دعا۔ ہو سکتا ہے امہِ عملہِ کہِ وجہ سۭتۍ کَرِوٕ اللہ تعالیٰ تۄہہِ تہِ مغفرت، ممکن چھُ۔ اور یہِ چھُ قبرستان والٮ۪ن ہُنٛد حق آسان زِندَن پٮ۪ٹھ۔ کُنہِ ساتہٕ گژھو گژھٕنۍ، حدیث پاکس منٛز فرمووُکھ، یُس انسان رشتہٕ دارو منٛز پننِس قبرستانس منٛز گژھان چھُ پننٮ۪ن رشتہٕ دارن نِش، اللہ تبارک و تعالیٰ سُنٛد غیبی اکھ نظام چھُ، أمۍ سٕنٛدٮ۪ن پکنٕچ آواز بوزان چھُ یہِ قبرستان وول، یُس اتھ منٛز دفن چھُ آسان گوٚمُت، بوزان چھُ یہِ کہِ میون فلاں رشتہٕ دار آو مےٚ فاتحہ پرنہٕ خٲطرٕ، مےٚ فلاں فاتحہ پرنہٕ خٲطرٕ۔ اس لیے یہِ دعا گژھِ منٛگُن قبرستان کٮ۪ن۔ بہرحال، یہِ بُزرگ درٛاو، کوٚرُن ایصال ثواب۔ اللہ تبارک و تعالیٰ ہن کٔرۍ امہِ قبرستانٕکۍ حالات أمِس بُزرگس برونٛہہ کنہِ منکشف۔ اللہ تعالیٰ سٕنٛز قدرت چھِ، کٲنٛسہِ تہِ ہایہِ حالات، ہاین حالات۔ أمۍ وٕچھ واریاہ لُکھ پریشان حال، واریاہن وٕچھُکھ عذاب، واریاہ وٕچھُکھ غم و تفریقس منٛز۔ لیکن أمۍ وٕچھ اکھ بُزرگ اکھ سفید ریش کٔرِتھ، وٕچھُن قرآن کریٖمٕچ تلاوت کران، قرآن کریٖمٕچ تلاوت کران۔ زِندٕ بُزرگن پرٛوژھ أمِس بُزرگس، یُس گُزریومُت چھُ، عالمِ برزخس منٛز چھُ، دوٚپنس، یہِ کیٛاہ عجب چھُ؟ ژٕ چھُکھ قرآن کریٖمٕچ تلاوت کران، ژٕ کیٛاہ چھُکھ قرآن کریٖمٕچ تلاوت؟ یہِ کیٛاہ وجہ؟ دوٚپنس، اصل اوس مےٚ واریاہ تعلق قرآن مجیدس سۭتۍ دُنیاہس منٛز۔ اوسُس روزانہ ترٛٮ۪ن دۄہن منٛز ختمِ قرآن کران، کم از کم اوسُس ترٛٮ۪ن دۄہن منٛز ختمِ قرآن کران۔ بُزرگن چھُس بہٕ خاص طور یہِ تلقیٖن کران، قرآنس سۭتۍ لگٲیِو لگاو، قرآنس سۭتۍ لگٲیِو لگاو۔ قرآنس ہیوٗ دوست چھُنہٕ دُنیاہس منٛز کٕہٕنۍ، قرآنس ہیوٗ دوست چھُنہٕ دُنیاہس منٛز کٕہٕنۍ۔ یُس براہ راست اللہ تبارک و تعالیٰ سۭتۍ کلام کرناون واجیٚنۍ کتاب چھِ، وہ ہے اللہ کی کتاب قرآن مجید، قرآن مجید۔ بُزرگن تہِ، جوانن تہِ۔ مےٚ اوس خاص تعلق اتھ قرآن مجیدس سۭتۍ۔ اور مےٚ اوس دعا کوٚرمُت، اے اللہ، ییٚمہِ ساتہٕ بہٕ مَرٕ، ییٚمہِ دُنیا منٛز نیرٕ بہٕ، عالمِ برزخس منٛز کیٛاہ میلہِ مےٚ، کیٛاہ نہٕ میلٮ۪م، مگر مےٚ گژھِ اکھ چیٖز نصیٖبس گژھُن، سۄ گٔے قرآن کریٖمٕچ تلاوت۔ اللہ تعالیٰ ہن کوٚر میٲنِس حقس منٛز یہِ دعا، میٲنِس حقس منٛز قبوٗل۔ اور ییٚمہِ ساتہٕ مےٚ انتقال گوٚو، عالمِ برزخس منٛز ووتُس، فرشتن ہُنٛد اکھ جماعت آیہِ، دوٚپُکھ، "رَس سا مُبارک ٲسِنۍ، رَس سا، یہِ چھُے قرآن مجید، اللہ تبارک و تعالیٰ سُنٛد، کر سا تلاوت، کر سا تلاوت۔" یہِ چھُ تلاوت کران، تلاوت کران۔ أمِس چھِ واریاہ ؤری گٔمٕتۍ گُزریمتِس۔ ییٚمۍ زِندٕ بُزرگن پرٛوژھ أمِس بُزرگس، یُس عالمِ برزخس منٛز چھُ، دوٚپنس، "ژٕ وَن تہٕ مےٚ، کۭتیاہ ختم کٔرِتھ ژےٚ؟ کۭتیاہ پھِرِ پوٚرُتھ قرآن مجید؟ کۭتیاہ ختم کٔرِتھ؟" دوٚپنس، "70,000 ختم کٔرِتھ۔" کۭتیاہ کٔرِتھ؟ 70,000 قرآن کٔرِتھ۔ ییٚمِس زِندٕ بُزرگس ژوٚل نیٖرِتھ، سبحان اللہ۔ اتھ پٮ۪ٹھ کیٛاہ ژوٚلُس نیٖرِتھ؟ سبحان اللہ۔ ہُہ بُزرگ چھُ فرماوان ییٚمِس بُزرگس، دوٚپنس، "مگر اکھ چیٖز چھُ، ژٕ دِ مےٚ یہِ سبحان اللہ، یِم 70,000 قرآن مجید نِژٕ، یِم 70,000 قرآن مجید نِژٕ۔" دوٚپنس، "یہِ کیٛاہ؟ یہِ نَے چھُنہٕ پانہٕ ؤنۍ، یہِ کتھ چھَنہٕ میل کھٮ۪نہٕ واجیٚنۍ کینٛہہ، اتھ چھُنہٕ کانٛہہ پانہٕ ؤنۍ دوٗر کانٛہہ واسطہ تہِ کینٛہہ، کتہِ 70,000 قرآن مجید اور کتہِ اکھ سبحان اللہ؟" دوٚپنس، "یُس ژےٚ دُنیاہس منٛز روٗزِتھ سبحان اللہ پوٚرُتھ، اور یُس مےٚ ٲخرتس منٛز عالمِ برزخس منٛز 70,000 قرآن مجید پٔرۍ، یہِ پرُن تہٕ نہ پرُن چھُ برابر۔ یہِ چھُس بہٕ آوریرس منٛز۔ یہِ کیٛاہ چھُس بہٕ؟ آوریرس منٛز۔ اتھ پٮ۪ٹھ میلہِ نہٕ مےٚ ثواب کینٛہہ، جنت میلم نہٕ کینٛہہ، جنت چہِ نعمتہٕ میلنم نہٕ کینٛہہ، چوٗنٛکہِ ثواب تہٕ گُناہ گٔے أتی ختم۔ وۄنۍ نہ میلہِ ثوابٕے، نہ میلہِ گۄنہٕے۔ یِم اعمال دُنیاہس منٛز آسہِ کٔرمٕژ، تمیُک ثمرٕ میلہِ ضروٗری۔ ثواب چھِنہ کٔرمٕتۍ تہٕ ٹھیٖک، جنت میلٮ۪سن، گُناہ چھِنہ کٔرمٕتۍ تہٕ جہنم میلٮ۪سن۔ مگر یُس مےٚ ییٚتہِ روٗزِتھ 70,000 قرآن مجید پٔرۍ، اتھ چھُنہٕ کٕہٕنۍ تہِ ثواب۔ لیکن دُنیاہس منٛز روٗزِتھ یُس ژےٚ اکھ سبحان اللہ پوٚرُتھ، اتھ چھُ واریاہ ثواب۔ یہِ چھُ واریاہ ویلیو تھاوان۔ کوتاہ ویلیو چھُ تھاوان؟ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس انسان پران چھُ سبحان اللہ، فرمووُکھ، تملأ نصف المیزان، فرمووُکھ، زن تہِ آو ترکڑِ پوتُک اکھ حصہٕ بٔرِتھ، اکھ حصہٕ بٔرِتھ۔ والحمد للہ تملأ المیزان، ییٚمۍ پتہٕ الحمدللہ پوٚر، تٔمۍ بوٚر دۄنوَے ترکڑِ پوتر اعمال کہِ نوٗرو سۭتۍ۔ اور واللہ اکبر تملأ ما بین السماء والارض، ییٚمۍ پتہٕ اللہ اکبر پوٚر، زن تہِ آو آسمانس درمیان یُس خلا چھُ، یہِ جگہ چھُ، یہِ آو سورُے نوٗرِ ایمان سۭتۍ بٔرِتھ۔ یہِ آو سورُے نوٗرِ ایمان سۭتۍ بٔرِتھ۔ سوال چھُ ییٚتٮ۪س کہِ نوٗرِ ایمان ییٚمہِ ساتہٕ أکۍ سٕنٛدِ سبحان اللہ، الحمدللہ، اللہ اکبر پرنہٕ سۭتۍ یہِ سورُے خلا آو بٔرِتھ، تیٚلہِ باقٕے یِم اعمال کرن، تِم کتہِ گژھن؟ دوستو، اتھ چھُ یہِ جواب، نوٗر چھُنہٕ جگہ رٹان۔ یتھ مسجد منٛز لگٲیِو تُہۍ ہزارہا بلب، لچھِ بوٚد بلب، تِم رٹن نہٕ، نوٗر رٹہِ نہٕ جگہ کینٛہہ۔ بلب رٹہِ پننہِ جایہِ سۄ جگہ، لیکن یتھ پٮ۪ٹھ سُہ نوٗر پیٚیہِ، سُہ رٹہِ نہٕ پنٕنۍ جگہ۔ بیہن وول بیٚہہِ تہِ، تھوٚد وۄتھِ تہِ، رکوع کرِ تہِ، سجدٕ کرِ تہِ، جگہ رٹہِ نہٕ یہِ نوٗر کینٛہہ، جگہ رٹہِ نہٕ نوٗر کینٛہہ۔ تہٕ دوستو، کۭژاہ قۭمتی چھِ یہِ زندگی، کۭژاہ قۭمتی چھِ یہِ زندگی۔ اور أسۍ چھِنہٕ پنٕنۍ یہِ زندگی ضایع کران۔ فرمووُکھ حدیث منٛز، فرموو، یُس انسان سبحان اللہ پران چھُ، جنتس منٛز چھُ اکھ کُل لگان۔ پتہٕ چھُ اللہ تبارک و تعالیٰ پننِس تربیتس منٛز اتھ تھاوان۔ ییٚمہِ ساتہٕ أمۍ سُنٛد انتقال گژھان چھُ، پتہٕ چھُ امہِ کہِ میوہ جات یہِ انسان کھٮ۪وان۔ وۄنۍ کۭژاہ قۭمتی چھِ پنٕنۍ زندگی اَسہِ، کۭژاہ قۭمتی چھِ پنٕنۍ زندگی۔ قرآن کریٖمن کوٚر أکِس جایہِ بیان، یوم تبیض وجوہ و تسود وجوہ فاما الذین اسودت وجوہہم اکفرتم بعد ایمانکم کفارا۔ فرمووُکھ، واریاہ لُکھ آسن، یِہنٛدۍ بٕتھۍ تَمہِ دۄہ تابان آسن، روشن آسن، چمکان آسن۔ انبیاء کرن یِمن پٮ۪ٹھ رشک، اولیاء کرن یِمن پٮ۪ٹھ رشک۔ ہتو یِم کم چھِ؟ دپنکھ، یِم چھِ تِم ایمان وٲلۍ، یِمو ایمان اوٚن، پتہٕ رٕژ اعمال کٔرِکھ، نیک اعمال کٔرِکھ، بیٚیِس پٮ۪ٹھ کوٚرُکھ نہٕ ظُلُم کینٛہہ، ہُمِس پٮ۪ٹھ کوٚرُکھ نہٕ ظُلُم کینٛہہ، ییٚمِس پٮ۪ٹھ کوٚرُکھ نہٕ ظُلُم کینٛہہ۔ یِہنٛدۍ چہرٕ آسن، بٕتھۍ آسن تَمہِ دۄہ روشن، تابان، چمکدار، آفتابٕکۍ پٲٹھۍ۔ اور پتہٕ فرمووُکھ، واریاہ بٕتھۍ آسن تَمہِ دۄہ، یِم تَمہِ دۄہ سیاہ آسن، کرٛہٕنۍ آسن، سیٲہی آسہِ یِمن زبردست۔ اور وننہٕ یی، اما یہِ کیٛاہ وجہ چھُ؟ سیٲہی کیٛازِ چھِ یِمن یِہنٛدِس بٕتھِس پٮ۪ٹھ؟ فَأَمَّا الَّذِينَ اسْوَدَّتْ وُجُوهُهُمْ أَكَفَرْتُمْ بَعْدَ إِيمَانِكُمْ كُفَّارًا۔ یِمو اوٚن ایمان، لیکن ایمان اننہٕ پتہٕ کٔرِکھ تِم اعمال یِم کٲفرن ہُنٛد شیوا اوس۔ مثلاً ڈرگس کٔرِکھ، افیون چووکھ، چرس چووکھ، زارٕ گیُنٛدُکھ، نافرمٲنی کٔرٕکھ اللہ تبارک و تعالیٰ سٕنٛز۔ رمضان اوس، عیاں ٲسۍ چاے تہِ پکناوان کٕمن کُنتھ، کھہن کُنتھ، عیاں ٲسۍ دُکانن پٮ۪ٹھ کھٮ۪وان، تِمن سۭتۍ یِتھ کٔنۍ ہوٗنۍ کھٮ۪وان چھِ آسان۔ رمضانس نہٕ کانٛہہ قدرے، رمضانس نہٕ کانٛہہ قدرے۔ دوستو، رمضان چھُ یِنہٕ وول، رمضانس کٔرِو قدر، پنٕنۍ زندگی کٔرِو تُہۍ قدر، پنٕنۍ زندگی کٔرِو قدر۔ یہِ موقعہٕ چھُنہٕ بار بار فراہم گژھان۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ محشر کِس میدانس منٛز تُلہِ تمام انسانن، سٲری انسان وۄتھن انسان سٕنٛز شکلہِ منٛز کینٛہہ، کینٛہہ وۄتھن ہوٗنۍ سٕنٛز شکلہِ منٛز، کینٛہہ وۄتھن سُوَر سٕنٛز شکلہِ منٛز، کینٛہہ وۄتھن ہاپتہٕ سٕنٛز شکلہِ منٛز، اور کینٛہہ وۄتھن سۄہن ہٕنٛز شکلہِ منٛز۔ وجہ یہِ چیٖز کہِ یہِ اوس ظٲہری طور پر مولوی صٲب، أنٛدروٗن اوس أمِس ہوٗنۍ اعتبار۔ یہِ اوس ظٲہری اعتبار، اوس یہِ حٲج صٲب، فلاں صٲب، فستان صٲب، مگر صفات ٲسِس سٕہہ سٕنٛدۍ۔ صفات ٲسِس اندر سٕہہ سٕنٛدۍ۔ تَمی مُطٲبِق کَرِ اللہ تبارک و تعالیٰ أمِس اِنسانَس سۭتۍ حشر کہِ یہِ یی وۄتھنہٕ اور تَمہِ ساتہٕ گژھِ پیغمبر علیہ الصلوۃ والسلامَن سٮ۪ٹھاہ پشیمٲنی، سٮ۪ٹھاہ پشیمٲنی گژھِ۔ اس لیے ووٚنُکھ نا، رِندو ہِندٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو تہٕ پرٛاوتو حق سٕنٛز وَتھ۔ محمد صلی اللہ علیہ وسلم مت مٔشراوتو۔ اسہِ نیُن دوزخس تِمن روزِ کتھ۔ اگر اسہِ منٛز کانٛہہ خدا نخواستہ، اللہ ایسا نہ کرے، اللہ ایسا نہ کرے، اگر اسہِ منٛز کانٛہہ انسان ہوٗنۍ سٕنٛز شکلہِ منٛز ووٚتھ تتہِ، سُوَر سٕنٛز شکلہِ منٛز ووٚتھ تتہِ، ہاپتہٕ سٕنٛز شکلہِ منٛز ووٚتھ تتہِ، اور حدیثس منٛز چھُ آمُت، ییٚمہِ ساتہٕ جہنمین جہنمس کُن نِن، فرشتہٕ آسن، کرن یِمن رز، کھورن کرنکھ، نِوان آسنکھ کھکھرِ، اتٮ۪س آسن جناب نبی علیہ الصلوۃ والسلام کھڑا۔ کیا منہ دکھاؤ گے اس اللہ کے نبی کو؟ کیا منہ دکھاؤ گے اس اللہ کے نبی کو؟ یِم راتس تہٕ دۄہس اسہِ خٲطرٕ سٮ۪ٹھاہ قربٲنی دِژ، جس نے اپنے اہل و عیال کو قربان کیا، یُس بۄچھِ ہوٚت روٗد، دۄن دۄن رٮ۪تن فاقہٕ ہوٚت روٗد، تاکہِ میانہِ اُمتُک بیڑا گژھِ پار گژھُن، یہِ گژھِ جنتُک طلبگار گژھُن۔ کوتاہ دِلس ٹھیس، قلبِ اطہرس کوتاہ ٹھیس واتہِ جناب نبی علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تۄہہِ منٛز یا مےٚ منٛز کٲنٛسہِ انسانس فرشتہٕ تمہِ ساتہٕ نِن، یہِ آسہِ ہوٗنۍ سٕنٛز شکلہِ منٛز، جاؤ اس کو جہنم میں ڈال دو، جاؤ اس کو جہنم میں ڈال دو۔ کیا منہ دکھاؤ گے اس وقت اللہ کے نبی کو؟ اس لیے میٲنۍ درخواست چھِ یِہے، مسلکی تنافر ترٲیِتھ دوٗر، پننہِ پانہٕ ؤنۍ سیاسی جھگڑٕ ترٲیِتھ دوٗر، أکۍ سُنٛد بیٚیہِ سُنٛد أنٛزرُن گُزرُن ترٲیِتھ دوٗر، اپنی زندگی کی فکر میں لگ جاؤ، اپنی زندگی کی فکر میں لگ جاؤ۔ یہِ وٕچھِو بہٕ کیٛاہ چھُس کران، مےٚ چھا پگاہ کانٛہہ بچنٕچ گُنجٲیِش کِنہٕ کِہیٖنۍ نہٕ؟ سۄ گژھِ أتھۍ صوٗرتس منٛز، ییٚلہِ أسۍ تھوڑا بہت تصور ٲخرت کرو۔ بیٛاکھ کتھ کرٕ بہٕ عرض، امہِ پتہٕ کرٕ اختتام۔ حضرت رسول اللہ صلی اللہ علیہ وسلم قلبِ اطہرٕچ ہمیشہ یہِ خٲہِش ٲس، ہمیشہ یہِ خٲہِش ٲس، اَمِکۍ اظہار ٲسۍ بار بار فرماوان، فرماوان، میانہِ قلبِ اطہرٕچ خٲہِش چھِ یہِ چیٖز کہِ ہر کٲنٛسہِ ایمان وٲلۍ سٕنٛدِس دِلس منٛز گژھِ سورۃ یاسین زبٲنی یاد آسُن۔ زبٲنی گژھِ یاد آسُن۔ اور پتہٕ فرمووُکھ، ییٚمہِ سٕنٛدِس دِلس منٛز، قلبس منٛز اکھ سورہ تہِ قرآن مجیدُک یاد آسہِ کینٛہہ، کالبیت الخرب، فرمووُکھ، سُہ چھُ وٲران گرٕ۔ وٲران گرٕ کیٛاہ؟ پنجابٕکۍ چھِ پنجاب گژھان، واریاہ وٲران جگہ، واریاہ وٲران محل چھِ یِمو وٕچھمٕتۍ، یِمن منٛز گاسہٕ چھُ آسان، یِمن منٛز ہوٗنۍ چھِ آسان۔ معلوم سپدیو، یتھ منٛز تہِ چھُ گاسہٕ کھسان۔ کیٛاہ چھُ کھسان؟ تتھ سُہ گاسہٕ دوٗر کرنہٕ خٲطرٕ، سُہ کچھ دوٗر کرنہٕ خٲطرٕ چھُ اَسہِ ضروٗری لٲزمی قرآن کریٖمُک کانٛہہ نتہٕ کانٛہہ سورہ یاد کرُن۔ اور دوستو، وٕنکیٚسٕے کرو أسۍ عہد، اگر أسۍ سورہ یاسین پیغمبر علیہ الصلوۃ والسلام خواہشہِ مطٲبق یاد کرو، تاکہ پیغمبر علیہ السلام خواہش یۄس یہِ گژھِ مکمل گژھٕنۍ۔ بہٕ تہِ پرٕ، تُہۍ تہِ پٔرِو۔ پٔرِو بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ بہٕ پرٕ، تُہۍ تہِ پٔرِو تَمہِ پتہٕ۔ بسم اللہ الرحمن الرحیم۔ یاسین۔ والقرآن الحکیم۔ بس، یہِ کوٚر اَسہِ شروٗع۔ زٕ آیتہٕ گٔے اَسہِ یاد۔ کٔژ آیتہٕ چھِ؟ رمضانس منٛز کرو کم از کم سورہ یاسین یاد۔ کم از کم کرو سورہ یاسین یاد۔ فرمووُکھ، یُس انسان سورہ یاسین، أمۍ کوٚر ارادٕ وٕنکیٚس، ارادٕ کوٚرُن، اگر پگہٕے گوٚو کٲنٛسہِ موت اور اللہ تبارک و تعالیٰ کرِ عالم برزخس منٛز أمۍ سُنٛد یہِ سورہ یاسین مکمل۔ پگاہ ییٚمہِ ساتہٕ محشرُک میدان قٲیِم گژھِ، وننہٕ یی، ہتو کس کس چھُ سورہ یاسین یاد؟ یہِ انسان تہِ وۄتھِ، ییٚمۍ ییٚتہِ زٕے آیتہٕ وٕنہِ یاد آسہِ کٔرمٕژ، یہِ تہِ وۄتھِ، یہِ تہِ تُلہِ پنُن اتھٕ تھوٚد، مےٚ تہِ چھُ سورہ یاسین پوٗرٕ یاد۔ ژےٚ کتہِ کوٚرُتھ یاد؟ مےٚ آیہِ پتہٕ فرشتہٕ عالم برزخس منٛز یاد کرناونہٕ خٲطرٕ۔ دوستو، تُہنٛدِس خدمتس منٛز یہِ گُزٲرِش، قرآن کریٖمس سۭتۍ لگٲیِو خاص تعلق، خاص تعلق۔ رمضان چھُ یِنہٕ وول، خوب محنت کٔرِو، تراویح پٔرِو اور لگاو سان، لگاو سان۔ خاص طور رمضان المبارکس منٛز أنٛژرُن گُزرُن نہٕ کٲنٛسہِ ہُنٛد کینٛہہ۔ اللہ اللہ کٔرِو، اللہ اللہ کٔرِو۔ حضرت رسول اللہ ٲسۍ اتھ خٲطرٕ شیٚیو رٮ۪تو پٮ۪ٹھ محنت، خوب انتظار تہِ کران، محنت تہِ کران۔ مےٚ گژھِ یہِ رمضان نصیٖبس گژھُن۔ أسۍ چھِ غفلت سان یہِ گُزاران۔ کٲم تہِ کرو، حدوٗدن منٛز آرام تہِ کرو، مگر عبادت تہِ کرو۔ اللہ تعالیٰ دِنۍ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ کیٛاہ چھُ؟